بِسْمِ اللَّهِ الرَّحْمَنِ الرَّحِيمِ یہِ چھُ ترٛیٚیِمہِ ہُنٛد کٲشُر سبق چھُ بولہِ وۄنۍ چھِ اَسہِ آز کَرٕنۍ مَشق لیٚکھِو نہ گۄڈٕ چھِ مَشق لیٚکھِو یہِ چھُ لیٚکھُن چِرو چِرو ٹاو ٹاو گوٗ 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 پِچ پِچ چین چین سوال نمبر زٕ پٔرِو تہٕ لیٚکھِو یہِ چھُ پَرُن تہِ یہِ چھُ لیٚکھُن تہِ مطلب وٕچھ مَسلہٕ کہِ یَتھ کیٛاہ چھُ کَرُن یہِ چھُ لیٚکھنُے ییٚتہِ سوال پَرُن چھُنہٕ کینٛہہ مگر یَس یُس یہِ لیٚکھِ تَس گژھِ نہ وۄتھُن تہِ اِسلیے چھُ یہِ سوال تہِ چھُ یُتھُے یُتھ یہِ سوال چھُ یہِ سوال تہِ چھُ یُتھُے یُتھ یہِ سوال چھُ یَتھ منٛز چھُ گۄڈٕ چھُ پَرُن پَتہٕ چھُ لیٚکھُن پٔرِو تہٕ لیٚکھِو جاناوارَن ہٕنٛدۍ ناو وٕچھ سُہ کیٛاہ کیٛاہ چھِ ہٲر یہِ پوٚر اَسہِ یَتھ منٛز ہٲر ژٔر کاو بُلبُل کُکِل یِمَن پانٛژَن جاناوارَن ہُنٛد ناو پوٚر اَسہِ یَتھ سبقَس منٛز یہِ گژھِ تَگُن پَرُن تہِ یہِ گژھِ تَگُن لیٚکھُن تہِ وُپھ ؤنِن کیٚمٮ۪ن ہٕنٛدۍ ناو وُپھ ؤنِن کیٚمٮ۪ن ہٕنٛدۍ ناو یِم زَن وُپھان چھِ تِم مَر چھِ تِم کیٚمۍ بُمبُر تُلر چھِٹہٕ پونٛپُر جاناوار چھِنہٕ تِم کیٚنٛہہ تِم چھِ کیٚمۍ مگر ناو کیٛاہ چھُ بُمبُر چھُ وُڑان تُلر چھُ وُڑان چھِٹہٕ پونٛپُر اَگے ماچھر یہِ چھَنہٕ ماچھر کیٚنٛہہ یہِ گٔے تُلر یہِ چھِ صرف أمۍ سُنٛد چھُ نۄقصانَے ویسے باسان اَسہِ پَتہٕ زانہٕ وول اللہ تعالیٰ أمۍ سُنٛد تہِ آسہِ نہٕ نۄقصانَے تہِ آسہِ نہٕ کیٛازِ خۄدا صٲبَن چھُنہٕ کانٛہہ چیٖز دُنیاہَس منٛز فضوٗل کوٚرمُت پٲدٕ کیٚنٛہہ أمۍ سُنٛد تہِ آسَن واریاہ فٲیدٕ تہٕ اَسہِ چھُ باسان ماچھرٕچ فٲیدٕ کَم یِتھَے پٲٹھۍ چھِ ییٚتٮ۪تھ مِثال وٕچھِتھ بَنٲوِو لفظ مِثال ہٲر ہارے یہِ چھِ اَصٕل اُردو پٲٹھۍ وَنان اَتھ واحد جمع اَکھ ناو تہٕ اَکھ واحد ناوٕتۍ وٲحِد ناوٕ تہٕ جمع ناوٕتۍ وٲحِد ناوٕت تہٕ جمع ناوٕتۍ یعنی یا کٲشِر پٲٹھۍ وَنو اُردو پٲٹھۍ وَنو واحِد جمع انٛگریٖزۍ پٲٹھۍ وَنو سِنٛگیوٗلَر پٕلوٗلَر ہٲر ہارے یعنی ہارِ ہٮ۪کَن واریاہ ٲسِتھ اَکہِ کھۄتہٕ زیادٕ ییٚلہِ آسَن تِمَن وَنو ہارِ دٲر اَکہِ کھۄتہٕ ییٚلہِ زیادٕ آسَن دارِ تیٚلہِ گٔے تِم دارِ وٲر وارِ کٲر کارِ یا یٲر چھِ وَنان یُس زَن یَتھ حظ یَتھ جنٛگلَس منٛز آسان چھِ یَتھ أسۍ وَنان چھِ دِودار یا کایَر کٲشِر پٲٹھۍ چھِ تَتھ وَنان یٲر کارِ مےٚ باسان ییٚلہِ واریاہ آسَن تِمَن چھِ وَنان یارِ کُلٮ۪ن تَل گوٚو یِمنٕے ٲر آرِ ٲر چھِ ییٚمہِ سۭتۍ أسۍ ژَٹان چھِ کانٛہہ چیٖز یہِ حظ یہِ لٔکرِ کَران چھِ تِم پھاڑ وغیرہ کُنہِ جواب لیٚکھِو کاو کیٛاہ چھُ کَران کاو چھُ کَران ٹاو ٹاو کُکِل کیٛاہ چھُ کَران کُکِل چھِ کَران گوٗ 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 یہِ چھُ اُلٹاو واو تَوَے چھُ زِٹراوُن یہِ گوٗ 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 ژٔر کیٛاہ چھِ کَران ژٔر چھِ کَران چِرِو چِرو یِتھ کٔنۍ کوٚر اَسہِ یہِ سبق نِبو اَسہِ اَمِچ مَشق تہِ کٔر سبق تہِ پوٚر یہِ گژھِ اَصٕل پٲٹھۍ یاد گژھُن اِنشاء اللہ بیٚیِس ویٖڈیوَس منٛز سَمکھو بیٚیہِ شُکریہ